ٹاٹھیو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد مانسر سبقُک بیٛاکھ حصہٕ ہٮ۪تھ برونٛٹھ چھُس بہٕ تۄہہِ برونٛٹھ کنہِ۔ اُمید چھم کہِ تُہۍ تھٲیِو زوٚن یوکُن، سبقس کُن، کِتاب مُژرٲوِتھ کٔرِو پوٗرٕ پٲٹھۍ سٔنِو اتھ سبقس۔ بہٕ پَرٕ سبق۔ اَتہِ چھےٚ روزنہٕ خٲطرٕ واریاہ کم لرِ۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ دۄہس چھےٚ اَتہِ سٲلانٮ۪ن ہٕنٛز رٔج آسان لٔجمٕژ۔ تاہم چھِ اکثر سٲلٲنۍ دۄہ ڈلوُنُے اَتہِ نیرُن ہٮ۪وان۔ سرس أنٛدۍ أنٛدۍ چھِ خۄش یِوٕنۍ سدا بہار کُلۍ تہٕ پوشہٕ چمن۔ نکھے چھےٚ مِنہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ تہِ۔ اتھ پناہ گاہس منٛز چھِ مور، تیتر تہٕ باقٕے جنگلی جاناوار تہِ رچھنہٕ یِوان۔ سٲلٲنۍ چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ وٕچھنہِ گژھان۔ یہِ اوس أزیُک سبق۔ سبقس مُتعلق کرٕ بہٕ کینٛہہ سوال، یُتھ تۄہہِ سبق جان پٲٹھۍ سمجھ یی۔ مانسر جھیٖلس نکھٕ کیٛاہ چھُ سرکارن سٲلانٮ۪ن ہٕنٛدِ روزنہٕ باپتھ تعمیٖر کرنٲومٕتۍ؟ مانسر جھیٖلس نکھٕ چھِ سرکارن ریسٹ ہاوُس سٲلانٮ۪ن ہٕنٛدِ روزنہٕ باپتھ تعمیٖر کرنٲومٕتۍ۔ سرس أنٛدۍ أنٛدۍ کم کُلۍ چھِ؟ سرس أنٛدۍ أنٛدۍ چھِ خۄش یِوٕنۍ سدا بہار کُلۍ۔ سرس أنٛدۍ أنٛدۍ چھِ خۄش یِوٕنۍ سدا بہار کُلۍ۔ سرس نکھ کُس پناہ گاہ چھےٚ؟ سرس نکھ چھےٚ مِنہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ۔ مِنہِ مَرِ، مِنہِ مَرِ چھِ وَنان أسۍ، یَتھ یَپٲرۍ وَنان چھِ مینٛگھ گگر۔ مِنہِ مَرٮ۪ن ہٕنٛز اکھ پناہ گاہ۔ پناہ گاہس منٛز کم جانور چھِ رچھنہٕ یِوان؟ پناہ گاہس منٛز چھِ مور، تیتر تہٕ باقٕے جاناوار رچھنہٕ یِوان۔ پناہ گاہُک نظارٕ کم چھِ کران؟ پناہ گاہُک نظارٕ چھِ اور گژھن وٲلۍ سٲلٲنۍ کران۔ یہِ اوس أزیُک سبق۔ وۄمید چھم زِ تُہۍ دِیِو سبقس کُن پوٗرٕ توجہ۔ کٲشرِ زبٲنۍ چھِ سٲنۍ ماجہِ زٮ۪و۔ اتھ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ اتھ منٛز کٔرِو تُہۍ واریاہ محنت۔ کٲشِر زبانہِ، اَمی زبٲنۍ سۭتۍ ہٮ۪کو أسۍ باقٕے سبق تہِ، باقٕے زبٲنۍ تہِ آرام سان سمجھِتھ تہٕ اَسہِ ہیٚکہِ واریاہ فٲیدٕ میٖلِتھ۔ تہٕ وسلام۔